صٲب، یہِ حظ چھِ اکھ بہتریٖن جاے، یہِ جنگل سٲنِس یَتھ شہرس منٛز، ییٚتنَس تُہۍ ہیٚکِو آرام سان شِکار کٔرِتھ۔ یَتھ جنگلس منٛز حظ چھِ واریاہ جانور، یِمن ہُنٛد شِکار تُہۍ ہیٚکِو کٔرِتھ۔ بوٗزوا؟ چلو حظ، ٹھیٖک چھُ، تُہۍ روٗزِو اطمینان سان وزیٖر، بوٗزوا؟ مہ ہیٚیِو ٹینشن کِہیٖنۍ۔ اہن حظ، بہٕ حظ ژھارکھ پانے جانور تہٕ بہٕ لاگہٕ شِکار کرُن، بوٗزوا؟ وزیٖر، مےٚ ؤنۍتو کَتھ اَکھ، یۄس یِم وَدَن کرٛٮ۪کہٕ میٛانٮ۪ن کَنَن چھِ گژھان، یہِ چھا تُہنٛدٮ۪ن کَنَن تہِ یِم وَدَن کرٛٮ۪کہٕ گژھان؟ یہِ چھِ یَپٲری کَپٲرۍ تام نزدیٖکٕے یِم وَدَن کرٛٮ۪کہٕ گژھان۔ خبر کۄس مستوٗرات کِنہٕ لڑکی چھِ وَدان یَتھ جنگلَس منٛز شاید۔ تُہۍ کٔرِو کٲم، تُہۍ دِیِو نظر سٲرسٕے، بہٕ تہِ دِمہٕ نظر، بوٗزوا؟ اہن حظ شہزاد صٲب، مےٚ تہِ حظ بوزٕ وَدَن کرٛٮ۪کہٕ کٔمِس تام بٔچی ہٕنٛز۔ مےٚ حظ باسان، یہِ چھِ سٮ۪ٹھاہ پریشان تہٕ غمگیٖن۔ مےٚ حظ باسان، اَسہِ پَزِ یہِ ژھارٕنۍ، یہِ کَپٲرۍ چھِ۔ بوٗزوا؟ چلو حظ شہزاد صٲب، تُہۍ نیٖرِو ییٚمہِ سایڈٕ تہٕ بہٕ نیرٕ ییٚمہِ سایڈٕ ژھارنہِ۔ بوٗزوا؟ واے میانہِ خۄداے، یہِ معصوٗم بٔچی، یہِ کیٛاہ کران ییٚتھَس؟ یہِ چھِ جوان کوٗر، خبر کیٛاہ واقعہ چھُ أمِس سۭتۍ سپدیومُت۔ مےٚ باسان، بہٕ تُلَن یہِ پانَس سۭتۍ تہٕ بہٕ نِمَن یہِ محلہٕ خان۔ وزیٖر، جلدی یِیِو یوٗرۍ، یَپٲرۍ یِیِو یوٗرۍ وزیٖر۔ شہزاد صٲب، مےٚ حظ پرٛژھیوم پنٕنۍ کِنۍ واریاہ أمِس بٔچی زِ ٲخٕر ژےٚ سۭتۍ سپدیومُت تہٕ سپدیومُت کیٛاہ ٲخٕر؟ مگر یہِ نہ حظ بوہڑان وننس بِلکُل تہِ کِہیٖنۍ، یہِ نہ حظ ہٮ۪کان ؤنتھٕے کینٛہہ۔ البتہ یہِ حظ چھےٚ صرف وَدُن ہٮ۪وان تہٕ خۄدا صٲبَس آلو دِوان۔ بوٗزوا؟ یہِ نہ حظ بوہڑان کینٛہہ وننس تہِ کِہیٖنۍ۔ اہن حظ وزیٖر، مےٚ تہِ حظ پرٛژھیومَس پنٕنۍ کِنۍ واریاہ کینٛہہ۔ أمۍ نہ حظ ہوو پنُن بُتھ تہِ کِہیٖنۍ۔ أمِس حظ ٲس ژادر پٔٹ ؤلِتھ۔ أمۍ حظ تھٲو سۄ بٕتھِس پٮ۪ٹھ۔ بس ٲسٕس أچھے یوت یَلہٕ۔ أمۍ نہ حظ دیُت پنُن بُتھ تہِ ہاونہٕ کِہیٖنۍ۔ مےٚ حظ پرٛژھیومَس، خٲرٕے چھا، ژٕ کیٛاہ یَتھ جنگلَس منٛز کران؟ أمۍ نہ حظ پرٛژھ بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ کٔرِو حظ تُہۍ کٲم، تُہۍ تُلِوُن یہِ پانَس سۭتی، کیٛازِکہِ یہِ ہٮ۪کون نہٕ یہِ لٔڑکی یَتھ جنگلَس منٛز ترٛٲیِتھ بِلکُل تہِ کِہیٖنۍ أسۍ یِتھ کٲٹھۍ۔ ییٚتہِ چھِ واریاہ جنگلی جانور، خبر أمِس ما واتہِ تکلیٖف یَتھ جنگلَس منٛز۔ تُہۍ کٔرِو جلدی جلدی کٲم، أسۍ نیرو، أسۍ نِمون یہِ محلہٕ خانَس منٛز۔ کنیز، بوٗزِو حظ یہِ کُن، یۄس اَسہِ یورٕ یہِ بٔچی أنۍ۔ شہزاد سُنٛد حُکُم چھُ زِ یہِ بٔچی روزِ وۄنۍ ییٚتھۍ محلہٕ خانَس منٛز۔ یِتھ کٲٹھۍ بادشاہ سٕنٛدِس دربارَس منٛز باقٕے کنیزٕ چھَنہ، باقٕے مستوٗرات یِم کٲم چھِ کران یا بدل کینٛہہ کٲم چھےٚ کران محلَس منٛز، تِہنٛدی پٲٹھۍ پٲرٲوُن یہِ، یہِ تھٲیوُن اَصٕل پٲٹھۍ، أمِس لٲگِو پۄشاک پَلو بدل، بوٗزوا؟ یہِ پٲرٲوُن آرام سان۔ ٹھیٖک حظ چھُ، مہ حظ ہیٚیِو ٹینشن بِلکُل کِہیٖنۍ۔ وزیٖر، أسۍ حظ پٲراوان یہِ پنٕنہِ آیہِ، بوٗزوا؟ مہ ہیٚیِو ٹینشن کِہیٖنۍ تہِ، وۄنۍ حظ چھُ یہِ اَسہِ حوالہٕ۔ واے میانہِ خۄداے، یۄس مےٚ سۄ راتھ بٔچی اَنے یور، سۄ لڑکی اَنے، معصوٗم لڑکی۔ مےٚ چھُنہٕ فِکرے تران کہِ سۄ کیٛاہ ٲس تَتھ گٔنِس جنگلَس منٛز کران۔ یوٗتاہ خطرناک جنگل چھُ سُہ۔ بُتھ تہِ ہووُن نہٕ کِہیٖنۍ تہٕ نہ ووٚنُن پَنُن دود تہٕ نہ دَگ۔ خبر کیٛاہ دٔلیٖل ٲس تٔمِس۔ مےٚ باسان، بہٕ گژھٕ تٕہٕنٛدِس کمرَس منٛز تہٕ بہٕ پرٛژھٕ تٔمِس زِ تٔمِس سۭتۍ کیٛاہ واقعہ چھُ سپدیومُت۔ دوٚپمو حظ، یہِ کُن وٕچھِو حظ۔ اہن حظ، ٲخٕر کیٛازِ چھِو نہٕ تُہۍ پَنُن بُتھ ہاوان؟ ییٖژاہ کیٛاہ دٔلیٖل چھِ ٲخٕر گٔمٕژ؟ تۄہہِ چھو تھٲومٕژ راتہٕ پٮ۪ٹھ ژادر ؤلِتھ اَتھ بٕتھِس۔ تُہۍ نہ حظ چھِو یِکُن وٕچھان تہِ کِہیٖنۍ، تُہۍ چھِو ہوکُنُے پھیٖرِتھ۔ اہن حظ، ییٚلہِ نہٕ تُہۍ پَنُن بُتھ چھِو ہٮ۪کان ہٲوِتھ کِہیٖنۍ تہٕ تیٚلہِ ؤنۍتو ٲخٕر تُہۍ کیٛاہ ٲسوٕ تَتھ جنٛگلَس منٛز کَران؟ اہن حظ، تُہۍ حظ ٲسِو تَتہِ حظ وَدان، خٲرٕے اوسا؟ ٲخٕر دٔلیٖل کیٛاہ ٲس؟ تَلہٕ حظ، اَسہِ تہِ ؤنِو تاکہِ أسۍ کَرہاو تۄہہِ مَدَد، بوٗزوا؟ یِم تہِ تۄہہِ پریشٲنی آسہٕ ہاو، أسۍ کَرہاو تِم دوٗر کَرنٕچ کوٗشِش۔ کِہیٖنۍ حظ، وَلہٕ، مےٚ نہ حظ چھَنہٕ دٔلیٖل کِہیٖنۍ تہِ۔ بہٕ حظ چھَس تُہٕنٛز شُکُر گُزار، تۄہہِ أنوَس بہٕ یور۔ بہٕ نہ حظ ہٮ۪کو تۄہہِ بُتھ ہٲوِتھ کِہیٖنۍ، تُہۍ نیٖرِو حظ واپَس، نیٖرِو حظ۔ اگر تُہۍ ؤنِو ییٚمہِ محلہٕ خانہٕ منٛز تہِ نیرُن، بہٕ حظ نیرٕ، مگر بہٕ نہ حظ ہٮ۪کہٕ پَنُن بُتھ ہٲوِتھ بِلکُل تہِ کِہیٖنۍ۔ واے میانہِ خۄداے، اَکھ چھِ أمِس لٔڑکی پَے زِ بہٕ چھُس ییٚمہِ شہرٕ کِس بادشاہ سُنٛد نیٚچوٗ، تہٕ یہِ أنۍ اَسہِ یَتھ محلہٕ خانَس منٛز۔ مگر تَمہِ پَتہٕ تہِ یہِ چھَنہٕ پَنُن بُتھُے ہاوان، نہ چھِ وَنان زِ أمِس سۭتۍ ٲخٕر سَپدیومُت کیٛاہ چھُ۔ خبر، اللہ تعالیٰ کٔرِنَس رحم۔ مےٚ کوٚت گٔے پَنٕنۍ تلوار؟ مےٚ باسان، مےٚ چھِ تلوار تٔتھۍ منٛز پیٚمٕژ، تٔتھۍ کمرس منٛز۔ مےٚ باسان، بہٕ دِمے گۄڈٕ واپس نظر، بہٕ اَنن پنٕنۍ تلوار واپس۔